عليكم ورحمة الله. وعليكم السلام ورحمة الله. الحمد لله الذي وحده، الصلاة والسلام على من لا نبي بعده. أستعيذ بالله السميع العليم من الشيطان الرجيم، بسم الله الرحمن الرحيم. وإن كان شيء درس أسباب اختلاف الفقهاء، إذن تعليب شيء الدكتور عبد الله بن عبد المحسن التركي صاحب، اور اسے اتھ منز پران موجوب طلب، یعنی اس طلب چھو یہ کمیک تقاض کران، اور طلبس من ونو اس وچھو زی چیز اک امر بیاک نہیو، اور امرس متعلق مکلو اس صاحب کا بحث، اور آج چھ اسی نہیس متعلق. اگرچہ نہیس متعلق پر اس کی چیز، لیکن تھوڑا یہ واضح سمجھنے خاطر یا یہ موضوع کلیئر کرنے خاطر مے زون مناسب کہ اس پرو گڈ نہی سوری نہی کیا گو وغیرہ، تو امک سیگ وغیرہ کیا آسان. یہ کتاب حض مے اس سکرینس پہ یہ الوجیز فی اصول الفقہ، امے پہ الفر اصالس النحیو. گڈ وچو یہ نہی کت چھ اس ونان، اور نہی سیگ کیا چھ، اور پتہ یہ نہی کمیک تقاض چھ کران. شیخ چھ کران بیان دپان النحیو فی اللغت، عربی زبان مز کت چھ اس ونان النحیو، المن او یعنی منع کرنس، رکاونس، کن چیز نشن رکاونس. وسمی العقل نحیتن، اور عقلی تھی ونان عربی اس من نحیتن، کیا عقلی کیا ونان نحیا، لانہ ینہا صاحبہ ان وقوع فیما یخالف الحق والصواب، تکیازی یہ امس صاحب عقلس امس انسانس تمہ کامہ نشن رکاوان، یس کام صحیح کام آس نہ کی، یس کام مخالفت آس کران سیزی وتہ، یا یس کام اک صحیح طریقس آس مخالفت کران. گلوگتن گو نہیوک معنی رکاون، منع کرن. وفی اصطلاح، اور اصطلاحی طور کت چھ ونان النہیو، طلب الکف عن الفعل على جهة الاستعلاء بسيئة الدالة عليه. طلب القف يعني طلب ونج اوترتي يستي بيت من دارس ازمتي بوزو مطالب كارون كونشي طلب كارون كونشن القف كاب غورو كون عن الفعل كوني كامي نشن، يعني كاه كوني كامي نشن ركاون على جهة الاستعلاء، مگر ركاي كوس يوس اهندي خطن اعلى اش، یس اہند کھتن برتر آش، ہاں یعنی سپیریئر اس آش، سپیریئر تھی سمجھت برتر آسن اعتبار، کان کم تر کن کام نش رکاون، کم سی گتی دالت علی، تمہ سیگ سی ات رکاونس پہ دلالت کران. گو ات تر ترے چیز فکر، نمبر اک رکاون کن کام نش، نمبر زو رکائے کس رکائے سو یس اہند کھت سپیریئر آش اعلیٰ آش برتر آش، نمبر ترے تور فکر کہ امہ خاطر پٹیکولر سیگ کم سی ہیکو رکیت. نعم، امہ پتہ کران شیخ ذکر ومن سیگ نہی، اور نہیوک سیگ کس کس، یعنی کس کس سیگ انہیس پہ دلالت کران. نمبر اک السیغۃ المشہورہ، مشہور سیگ لا تفعل، یعنی یت من کن کامہ ہند انکار لا تفعل مہ کرو یہ مسا کری، جیسے قوله تعالی ولا تقربوا الزنا، گو یہ لا تقربوا یہ لا تفعلس پہ، ولا تقربوا الزنا بدکری قریب تم گھو، لہذا یہ لا تفعل یہ سیگ آس یہ سیگ تو نہیں. ومنہا نفی الحل، اور سیگے نہیں اندر بیاکھ سیگ یتن حلال آسنس نفی یی کرنے، جیسے قوله تعالی رب سند فرمان فإن طلقها فلا تحل له من بعد حتى تنقح زوجا غيره. فإن طلقها، وين اگر ام مرد نمس طلاق دوت، اور یتن چھ ذکر طلاق باینوک، یتن ونان چھ تریم طلاق، فلا تحل له اس ریلیٹڈ پوائنٹ، پتہ چھ نہ تہند خاطر حلال من بعد ام تریم طلاق دین پتہ حتى تنقح زوجا غيره، تو تان یوت کال نہیں بیئی کانسی تے نکاح، یعنی یم زن طلاق تریم طلاق تہ پنہ خاندارنہ دیت یم گئی ون اکس پہ حرام، اور یہ کر گھس واپس پہ امس پہ حلال، یہ کر ہے امس سی نکاح کرت، یم ساتن سو خاتون گوڑ بیئی کانسی نکاح کر پتہ سو فطری طور
یا مَرِ یا طلاق دی بغیر کانٛہہ دَباو بغیر کانٛہہ تَتہِ پٮ۪ٹھ جَبر، تہٕ تَمہِ پَتہٕ ہیٚکہِ واپَس تیٚلہِ بیٚیہِ نِکاح. گوٚو ییٚتٮ۪ن یُس رِلیٹِڈ پویِنٛٹ، سُہ چھُ فَلا تَحِلُّن لَہُ، اَتٮ۪ن آیہِ ہِلٕچ نفی کَرنہٕ، حلال چھُنہٕ تُہٕنٛدِ خٲطرٕ، لِہٰذا یُس یہِ نفی الحِل چھُ یہِ تہِ چھُ سیغتُ نہی. بیٚیہِ وَ تعبیٖر بِلفظٕن یَدُلُّ بِمعدتِ عَلٰی نَہْیِ وَتَحریٖم، بیٚیہِ آسہِ تیُتھ سیگہٕ یُس کیٛاہ آسہِ، یَدُلُّ بِمعدتِ عَلٰی نَہْیِ، یُس دلالت آسہِ کَران پنٛنِس مادَس منٛزٕے نَہیُک تہٕ تحریٖمُک. کٕلیَر؟ اَسہِ گژھِ مِثالو سۭتۍ زیادٕ یہِ کٕلیَر حظ. جیسے قولِہِ تعالیٰ، رۄب کَران بیان، وَیَنْہَا عَنِ الْفَحْشَاءِ وَالْمُنكَر، اللہ تعالیٰ چھُو تۄہہِ فحشاتو تہٕ مُنکَراتو نِش رُکاوان. گوٚو اَتٮ۪ن چھُ یہِ سیگَے تیُتھ یُس زَن دلالت چھُ کَران نہیَس پٮ۪ٹھ، بٔلکہِ یَنہا، یہِ چھُ نہیُکُے سیگہٕ. یِتھَے پٲٹھۍ چھُ رۄب وَنان وَقولُہُ تعالیٰ حُرِّمَتْ عَلَیْکُمْ اُمَّہَاتُکُمْ وَبَنَاتُکُمْ اِلَى الْآخِر، یعنی تۄہہِ پٮ۪ٹھ آیہِ حرام کَرنہٕ تُہٕنٛزٕ ماجہِ، تُہٕنٛزٕ کورِ. گوٚو ییٚتٮ۪ن آو لفظ حُرِّمَت، یہِ چھُ فی مادَتِ یا بے مادَتہِ تحریٖمَس پٮ۪ٹھ کَران دلالت، گوٚو یہِ تہِ چھُ سیگتُ نہی. اَمہِ پَتہٕ چھُ شیخ کَران ذِکِر وَقَد یَأْتِی النَّہْیُ بِاِسْتِعْمَالِ سِیغَتِ الْأَمْر الدَّالَّةِ عَلَى النَّهْی، اور کُنہِ ساتَن چھُ آسان سیگے اَمر، اور یہِ سیگے اَمر تہِ چھِ استعمال یِوان کَرنہٕ نہی کِس معنیَس منٛز. جیسے یَتھ أسۍ وَنان چھِ اَمر بِسیگتِ عَلَى سِیغَتِ النَّهْی یا بِسیگتِ النَّهْی، جیسے مِثلُ قَوْلِهِ تَعَالَى، رۄب سُنٛد یہِ فرمان، وَزَرُ الظَّاهِرَ الْإِثْمَ وَالْبَاطِنَ، تُہۍ بٔچِو چاہے گۄناہ آسہِ نَنِوان چاہے گۄناہ کٔرِو تُہۍ ژوٗرِ ژوٗرِ. گوٚو اَتٮ۪ن یُس یہِ لفظ وَزَرُ، یہِ چھُ فعلِ اَمر، مگر یہِ چھُ فعلِ اَمر نہی کِس معنیَس منٛز. گوٚو لِہٰذا سُہ سیگہٕ یُس اَمر آسہِ مگر دَلالت آسہِ کَران نہیُک، یہِ تہِ چھُ سیگت نہیو منٛز. نعم. اَمہِ پَتہٕ چھُ اَسہِ اَصٕل ٹاپِک یُس اَسہِ بُنیٲدی اوسو تام سورُے تعریٖف وغیرہ، بُنیٲدی اَمِچ معلوٗمات. اَصٕل ٹاپِک کیٛاہ چھُ؟ اَصٕل ٹاپِک چھُ موٗجوٗب نہیو، یہِ نہے کَمَن کَمَن معنن منٛز چھُ استعمال گژھان، تیٚلے تَرِ اَسہِ بٕتھِ اِختِلاف تہِ فِکرِ. یعنی سیگے نہے کَمَن کَمَن معنن منٛز چھُ گژھان استعمال. شیخ کَران بیان، سیغتُ النَّهْی اِسْتِعْمَلَت فی عِدَّتٍ مَعَانٍ، یِتھ پٲٹھۍ اَسہِ وٕچھ اَمر چھُ مُختٔلِف معنِہَن پٮ۪ٹھ کَران دلالت، مُختٔلِف معنِہَن منٛز گژھان استعمال، یِتھَے پٲٹھۍ چھُ سیگے نہی تہِ گژھان مُختٔلِف معنِہَن منٛز استعمال، یِمو اَندَر کَتحریٖم، حرام آسنہٕ خٲطرٕ، وَل کَراہا، ناپَسنٛد آسنہٕ خٲطرٕ، وَ دُعا، دُعا کِس معنِیَس منٛز، وَ تَیّیٖس، یعنی نا اُمید گژھنہٕ کِس معنِیَس منٛز، وَل اِرشاد، رہنمٲیی ہِنٛدِس معنِیَس منٛز، غیروٗہا، یا بیٚیہِ تہِ چھِ کینٛہہ معنی، جیسے تحقیٖر کِس معنِیَس منٛز تہِ چھُ لَگان یہِ سیگے نہی، یا تصویٖر کِس معنِیَس منٛز تہِ چھُ لَگان یہِ سیگے نہی، یا عاقبت کِس بیانَس منٛز تہِ چھُ لَگان سیگے نہی. گوٚو تقریٖباً چھِ 8-9 معنی یِتھ پٲٹھۍ اَمرَس منٛز چھُ. وۄنۍ یہِ شیخ اَسہِ دٔلیٖل، تحریٖم خٲطرٕ کَتٮ۪ن چھُ، کَراہت خٲطرٕ کَتٮ۪ن چھُ، دُعا خٲطرٕ کَتٮ۪ن چھُ، تعیٖز خٲطرٕ کَتٮ۪ن چھُ، اِرشاد خٲطرٕ کَتٮ۪ن چھُ. فَمیٖن الاول، یعنی تحریٖم کِس معنِیَس منٛز، حرام آسنہٕ کِس معنِیَس منٛز، وَلا تَقْتُلُ النَّفْسَ الَّتِی حَرَّمَ اللّٰهُ إِلَّا بِالْحَقِّ، مہ کٔرِوُن سُہ نفس قتٕل یُس اللہ تعالیٰ ہَن چھُ حرام ٹھہرومُت، اِلا کہِ یُس زَن حق سان آسہِ. گوٚو اَتٮ۪ن یُس رِلیٹِڈ پویِنٛٹ چھُ، سُہ چھُ لا تَقْتُلُ النَّفْسَ، مہ کٔرِوُن ہرگِز تہِ تُہۍ قتٕل، الَّتِی حَرَّمَ اللّٰهُ، یُس رۄبَن کوٚر حرام. گوٚو ییٚتٮ۪ن چھُ کانٛہہ ناحق قتٕل کَرُن یہِ چھُ حرام، گوٚو اَتٮ۪ن چھُ یہِ حرام کِس معنیَس منٛز. یِتھَے پٲٹھۍ چھُ وَمیٖنَس سانہِ، یعنی کَراہت کِس معنیَس منٛز کَتٮ۪تھ چھِ، قول النبی یہِ صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم سُنٛد یہِ فرمان، کیٛاہ فرموُکھ، لا تُصلوا فی مبارکِ الابل، تُہۍ مہٕ ٲسِو اوٗنٛٹَن ہِنٛدِس باڑَس منٛز نٮ۪ماز پَران. یعنی اوٗنٛٹَن ہُنٛد باڑ مُراد گوٚو کہِ ییٚتٮ۪ن اوٗنٛٹ آسان نہ گٔنٛڈِتھ، تہٕ تَتٮ۪ن گژھِ نہٕ نٮ۪ماز پَرٕنۍ، مگر یہِ چھُ صرف کَراہت خٲطرٕ، یہِ چھَنہٕ تحریٖم خٲطرٕ کینٛہہ. وَمِنَس سالِس، اور ترٛیٚیِمِس معنہَس اَندَر، یعنی تَے وَ دُعا، دُعہ کِس معنِیَس منٛز کَتٮ۪ن چھُ آمُت، اللہ تعالیٰ کَران بیان، قولُہُ تعالیٰ، رۄب سُنٛد یہِ فرمان، رۄبنا لا تُزِغ قُلوٗبَنا بعدَ اِذ ہَدَیْتَنا، رۄبا سٲنۍ دِل مہٕ پھیر کُکُن، یعنی تِم مہٕ کَر ہٕلۍ اَمہِ پَتَن کہِ اَسہِ مِلیو ہِدایت. گوٚو اَتٮ۪ن گوٚو لا تُزِغ، یہِ چھُ سیگتُ نہی، مگر اَتٮ۪ن چھُ یہِ بِمانا دُعا، یعنی چھِ أسۍ دُعا کَران رۄبَس، رۄبا سٲنۍ دِل پھیٖر جَنہٕ ہِدایتہٕ پَتہٕ کینٛہہ. وَمِنَ الرَّابِع، یِتھَے پٲٹھۍ ژوٗرِمِس معنِیَس منٛز، سُہ کیٛاہ چھُ، وَ تَیّیٖس، یعنی مایوٗس گژھنہٕ کِس معنِیَس منٛز، قولُہُ تَعَالَى، رۄب سُنٛد یہِ فرمان، لا تَعْتَجِرُ الْيَوْمَ، أزکہِ دۄہ ہیٚکِو نہٕ اے کٲفِرو تُہۍ تُہۍ کٕہٕنۍ عُذُر بَنٲیِتھ. گوٚو لِہٰذا کٲفِر گژھن نا اُمید، تِم گژھن مایوٗس، تِمَن آسہِ نہٕ پَتہٕ کٕہٕنۍ عُذُر قیامت کہِ دۄہ، اور تِمَن آسہِ نہٕ کانٛہہ بَچَن بات. گوٚو اَتٮ۪ن گوٚو یہِ نا اُمید کِس معنِیَس منٛز، مایوٗس گژھنہٕ کِس معنِیَس منٛز. وَمِن
ومن الخامس اور پونٛژِم معنی سُہ کیاہ چھُ؟ سُہ چھُ شیخ کران بیان الارشاد، یعنی رہنمٲیی کِس معنیس منٛز. لا تسالوا عن اشیاء، مہ ٲسِو تُہۍ کران تِمن چیٖزن مُتعلِق سوال، ان تُبدَ لَکُم، اگر تِم تۄہہِ پٮ۪ٹھ ظٲہِر گژھن تسوٗکُم، تۄہہِ گژھِ پَتہٕ ناگوار. گوٚو اَتٮ۪ن چھِ تۄہہِ رہنمٲیی یِوان کرنہٕ، تُہُنٛد گژھِ نہٕ ییٚمہِ ساتہٕ وَہَے چھُ وَسان تَتھ دوران گژھِ نہٕ تُہُنٛد کَرٕنۍ زیادٕ سوالات، کیٛازِ یِم تُہۍ سوالات کٔرِو اگر اللہ تعالیٰ ہَن تۄہہِ پَتہٕ یہِ حُکُم سوٗز تُہۍ گٔژھِو پَتہٕ تنٛگ. گوٚو لِہٰذا طور فِکرِ یہِ نہی سیگتُ نہی چھُ مُختٔلِف معنن پٮ۪ٹھ دلالت کران، مُختٔلِف معنن منٛز استعمال گژھان. وۄنۍ چھُ اِختِلاف، وَل اِختِلاف المعانی اللتی یستعمل فیہا نہی. اِختِلاف چھُ یَتھ بارَس اَندَر، یہِ نہی کَتھ معنیس منٛز چھُ وۄنۍ استعمال اَسہِ کَرُن. اِختلف العلماء فی معناہ الحقیقی، یعنی حقیٖقی طور کَتھ معنیس منٛز گژھِ وۄنۍ یہِ استعمال، اَتھ پٮ۪ٹھ گوٚو علماہَن اِختِلاف. اَگر فی موٗجبہِ او فی حُکمہِ، یہِ چھا اَسہِ حُکمہٕ کِس معنیس منٛز نیُن، یا یہِ چھا اَسہِ کیٛاہ چھِ اَتھ وَنان کُنہِ چیٖز وَننہٕ خٲطرٕ نیُن اَسہِ، جیسے اَگر فی ما یدل علی نہی اِزا تجرد ان قرایِن، جیسے أسۍ نِمو یہِ حُرمت خٲطرٕ، یعنی یہِ کٲم چھِ حرام اگر سیگتُ نہے آسہِ آمُت، کِنہٕ أسۍ وٕچھو گۄڈٕ کیٛاہ چھِ اَتھ وَنان اِجا تجرُدا انِل کَرایِن، ییٚمہِ ساتہٕ یہِ کَرایِنَن نِش آسہِ محفوٗظ، یعنی کَرایِن آسان نہٕ کِہیٖنۍ، مُطلقن آسہِ آمُت سیگتُ نہی، کیٛاہ یہِ چھِ حرام آسنَس پٮ۪ٹھ دلالت کَران کِنہٕ یہِ چھُ کَراہت آسنَس پٮ۪ٹھ دلالت کَران. فقال قومن، کینٛہہ علما، کینٛہہ فُکاہ، اکھ راے چھِ فُکاہن ہِنٛز، اِنَّہُ یدُلُ علل کَراہا، یہِ ہسا چھِ کَراہتَس پٮ۪ٹھ کَران دلالت. وہازا ہوا معناہُ الحقیٖقی، اور یِہوے چھُ اَمیُک اصل معنی. ولا یدُلُ علی غیرِہا، یہِ چھُنہٕ دلالت کران باقین معنی، جیسے تحریٖم، دُعا، تعیٖز، اِلا بہِ کٔرِتھ، سِواے اگر کٔری نہٕ آسہِ تیٚلہِ وٕچھو پَتہٕ اَسہِ کَتھ معنیس منٛز کَرُن استعمال. وکالا آخرون، اور بیٛاکھ جماعت چھُ فُکاہن ہِنٛز، تِم چھِ وَنان اِنَّہُ مُشتَرِکُن بین القراہتہِ و تحریٖم، یہِ ہسا چھُ مُشترک، یہِ چھُ کراہتس منٛز تہِ گژھان استعمال، یہِ گژھِ تحریٖمس منٛز تہِ. البتہ وۄنۍ کُس معنی نِمو، وہازا ہوا اصل المعنی، اصلن چھُ یہِ کراہت خٲطرٕ تہِ تہٕ تحریٖم خٲطرٕ تہِ. ول قریٖنتُ ہی التی تُصرِفُہُ الٰى واحدٕن منہما، پتہٕ وَنہِ اَسہِ قریٖنہٕ، یہِ نِمو نہ اَتٮ۪ن أسۍ کراہت کِس معنیس منٛز کِنہٕ أسۍ نِمون تحریٖم کِس معنیس منٛز، مگر فی اصل چھُ یہِ کراہتُک معنی تہِ دِوان، تحریٖمُک معنی تہِ دِوان. وکالا جمہوٗر، البتہ جمہوٗر فُکاہ چھُ یِکُن گٔمٕتۍ، اِن نہ موٗجب نہیو ہُوا تحریٖم، کہِ یُس یہِ نہیُک معنی چھُ یا تقاض چھُ سُہ ہسا چھُ حرام، یعنی حُرمتس پٮ۪ٹھ کران دلالت. فہازا ہوا معناہُ الحقیٖقی، یعنی اصلس منٛز چھُ نہی آسان تحریٖم خٲطرٕ، الجی وُزِ الحو، ییٚمہِ خٲطرٕ یہِ عربو چھُ وضع کوٚرمُت، یا اہلِ کلامو چھُ وضع کوٚرمُت، یا علما چھُ وضع کوٚرمُت. ولا یستعمل فی غیرہ، یہِ کرِ نہٕ بیٚیہِ کُنہِ معنیس پٮ۪ٹھ گژھِ نہٕ یہِ استعمال، الا علی سبیل مجاز، سِوایہِ مجٲزی طور. اور سُہ تہِ کر وَنہِ ول قریٖنتُ ہی التی تدُلُ علی ارادتی حاض المجاز، تیٚلہِ گژھِ کانٛہہ قریٖنہٕ آسُن یُس اتھ مجاز معنیس پٮ۪ٹھ نِنس خٲطرٕ قریٖن آسہِ أسۍ، ورنہ حقیٖقتن چھُ یہِ گژھان تحریٖم خٲطرٕ. اما لو تجرُدا ان کراین، اگر نے وۄنۍ کراین آسن موٗجوٗد کِہینۍ، مُطلقن آسہِ آمُت سیگتُ نہی، فیو فمو مین ہُہ تحریٖم لا غیر، امہِ منٛز نِمو أسۍ معنی حُرمت، بیٚیہِ نہٕ کٕہٕنۍ معنی. وول الجمہوٗر ہُوا راجہِ، لِہٰذا لاسٹس پرزیو نہٕ کینٛہہ، یہِ گوٚو ییٚتنی واجہِ، جمہوٗرن ہُنٛدُے قول چھُ راجہِ. سُہ کیاہ چھُ؟ سُہ چھُ یِہوے چیٖز، فسیٖغتُ نہی، یُس یہِ سیگے نہی چھُ، وُجیت لِتدُلُ علی طلبِ القف ان فعلی جزمن، یہِ چھُ حتمی طور یِوان کُنہِ کامہِ نِش رُکاونُک مُطالبہٕ کرنہٕ. وَل عقل، اور یۄس سٲنۍ عقل چھِ، یہِ فمُل حتم، یہِ کرِ یعنی یہِ چھُ سمجان کہِ لٲجمی طور ییٚلہِ وَننہٕ آو، مِن سیگتِ نہی مُجرد ان کٔریٖنا، ییٚمہِ ساتہٕ نہٕ کٔریٖن آسہِ مُجرد سیگہٕ سۭتۍ، یعنی بالفاظِ دیٖگر جمہوٗرن ہُنٛد قول چھُ، ییٚلہِ مُجرد مُطلقن آسہِ سیگہٕ آمُت نہی سیگہٕ، یہِ ہسا چھُ حُرمتس پٮ۪ٹھ کران دلالت، اِلاے کہِ باقین معنین پٮ۪ٹھ کرِ تَمہِ وِزِ دلالت یا استعمال کرو تَمہِ وِزِ ییٚمہِ ساتہٕ کانٛہہ قریٖن آسہِ. ولا ما علی للتحریم الا هذا، اور سٲنۍ عقل تہِ چھِ یہِ سمجان، ییٚلہِ کٲنٛسہِ چھِ وَنان یہِ کٲم مہٕ کر، اَمہِ مطلب گوٚو حتمی طور چھُ أمِس رُکُن. یو عیٖدُ ان سلف، اور اَتھ چھُ معیٖد، اَتھ چھِ تعیٖد کران سٲنۍ سلفن، قانوٗ یۄس تدِلوٗن بِسی گژھِ نہی المُجرد علی تحریٖم، تِم ٲسۍ کران یہِ سیگے نہی مُجردن ییٚلہِ آسہِ ہا، مُطلقن ییٚلہِ آسہِ ہا تحریٖمس پٮ۪ٹھ دلالت. یوٚتام مےٚ آو سمجھ، یہِ تورا فِکرِ، گوٚو ترٛےٚ اِختِلاف چھُ، یعنی یہِ نہی کَتھ پٮ۪ٹھ چھُ دلالت کران، اَتھ پٮ۪ٹھ چھِ ترٛےٚ اِختِلاف. اکھ راے چھِ علامان، یہِ ہسا چھِ کراہتس پٮ۪ٹھ کران دلالت. دوٚیِم راے چھِ علامان، یہِ ہسا چھِ تحریٖمس پٮ۪ٹھ کران دلالت. ترٛیِم راے چھِ یہِ چھُ مُشترک، کراہت تہِ تہٕ تحریٖم، پَتہٕ وٕچھو قریٖنہٕ کُکُنی، اگر قریٖن وۄنۍ کراہت نِمو تیٚلہِ نِمو کراہت، اگر قریٖن وۄنۍ تحریٖم نِمو تیٚلہِ نِمو حُرمت کِس معنیس منٛز. یہِ آوا سمجھ؟ تیٚلہِ پَکو برونٛٹھ کُن. یہِ تورا فِکرِ.
تۄہہِ ما کھٔژ نہٕ أنٛدٕر مولوی صٲبنہِ کَتھِ؟ یوٚتانۍ ما چھُ کانٛہہ سوال؟ کٲنٛسہِ ما چھُ سوال یوٚتانۍ کَتھ درسَس مُتعلِق؟ اَمہِ پَتہٕ چھِ اَسہِ زٕ بحث پَرٕنۍ بَڑٕ اَہم. نمبر اکھ، حل یقتضی نہیو الفور و تکرار. کیٛاہ ییٚلہِ سیگے نہے آسہِ آمُت یہِ چھُ نہ وَنان فوراً رُکِو اَمہِ کامہِ نِش اور بار بار رُکِو اَمہِ کامہِ نِش؟ یِتھ پٲٹھۍ اَسہِ اَمرَس منٛز وٕچھ، کیٛاہ اَمر چھا تقاضہٕ کَران کہِ یہِ کٲم کٔرِو فوراً بیٚیہِ کٔرِو بار بار رِپیٖٹِڈلی؟ یِتھَے پٲٹھۍ چھِ ییٚتہِ نہیَس منٛز حل یقتضی نہیو الفور و تکرار. کیٛاہ ییٚمہِ ساتہٕ سیگے نہے آسہِ نصوٗصَن اَندَر آمُت یہِ چھا اَسہِ ییٚمہِ خٲطرٕ وَنان یہِ تقاضہٕ کَران تُہۍ کٔرِو فِل فور یہِ بنٛد، فِل فور رُکِو اَمہِ نِش اور بیٚیہِ رِپیٖٹِڈلی کَنٹِنیوٗ رُکِو؟ اَکھ چھُ یہِ بحث اَسہِ پَرُن، اور دوٚیِم بحث چھِ أسۍ اِنشاء اللہ اَتھ منٛز پَرُن یُس زَن اَہم بحث چھُ، حل یقتضی نہیو فساد المنہی انہو. کیٛاہ ییٚمہِ سیگے نہے سۭتۍ کانٛہہ کٲم یہِ چھا تقاضہٕ کَران کہِ سۄ گٔے بٲتِل؟ تھوڑا فِکرِ، اگر سیگے نہے آسہِ کُنہِ کامہِ پٮ۪ٹھ آمُت، کُنہِ فعلَس پٮ۪ٹھ آمُت، سُہ چھا تقاضہٕ کَران کہِ سۄ کٲم چھِ بٲتِل؟ مِثالو سۭتۍ سَمجھو أسۍ اِنشاء اللہ. جیسے بہٕ وَنو تۄہہِ لۄکٕٹ اٮ۪کزامپٕل اَکھ تاکہِ تھوڑا آیِنٛدٕ روزِ تۄہہِ تیٲری اَسہِ کیٛاہ چھُ پَرُن. جُمعہ اَذان اگر گژھِ، فِلحال چھُ یہِ تۄہہِ سارنٕے سوال حظ، جُمعہ دۄہ ییٚمہِ دۄہ اَذان چھِ گژھان اور پَتہٕ چھُ خۄطبہٕ گژھان شروٗع، اگر اَذانہِ پَتہٕ کٲنٛسہِ بَے کوٚر، تَتھ بَیَس مُتعلِق کیٛاہ چھُ حُکُم؟ یہِ چھُ تۄہہِ سارنٕے حظ سوال. جُمعہ اَذانہِ پَتہٕ یۄس بَے یی کَرنہٕ تَتھ بَیَس مُتعلِق کیٛاہ چھُ حُکُم؟ سوال تورا فِکرِ کِنۍ بہٕ کَرٕ رِپیٖٹ حظ سوال. مےٚ چھا بیٚیہِ وَنُن مولوی صٲبنہِ کَتھے، تُہۍ چھُوا ییٚتہِ؟ سوال چھُ یۄس جُمعہ اَذان چھِ گژھان، جُمعہ اَذان پَتہٕ چھُ خۄطبہٕ گژھان شروٗع، اَمہِ پَتہٕ اگر بَے کَرِ سۄ کیٛاہ چھُ؟ نَم چھِ لیکھان سِسٹَر آسہِ حرام. نَم بیٚیہِ چھا کٲنٛسہِ کانٛہہ راے؟ نَم کٲنٛسہِ چھا راے بیٚیہِ کانٛہہ؟ سُہ چھا حرام کِنہٕ نہ؟ حرام، حرامَس مُتعلِق آیہِ زٕ علماہَن ہِنٛز آرا، بہرحال یہِ چھُنہٕ راجا قول کینٛہہ. نعم اِمتِیاز صٲب، ڈونٛٹ نو سَر. چلے دوٚیِم سوال چھُو تۄہہِ، یعنی یِمن سوالن پٮ۪ٹھ آیندٕ أسۍ کَتھ کَرو. اگر کٲنٛسہِ ژوٗرِ ہُنٛد آب کوٚر، اوٚن کُنہِ جایہِ اوٚنُن ژوٗرِ ہُنٛد آب، پَتہٕ کوٚرُن اَمے آبہٕ سۭتۍ وُضوٗ، سۄ نٮ۪ماز آیا کِنہٕ نہ؟ یہِ چھُ تۄہہِ دوٚیِم سوال، اَتھ چھُو تۄہہِ جواب دیُن آیندٕ. اور ترٛیِم سوال چھُ أتنٕے، ییٚمۍ کٲنٛسہِ زٔمیٖن نی ہڈپ کٔرِتھ، غصب کٔرٕن زٔمیٖن، کیٛاہ اَتھ زٔمیٖن پٮ۪ٹھ یِیا نٮ۪ماز کِنہٕ نہ؟ تۄہہِ قسم جان، گۄڈنیُک سوال کیٛاہ ووٚن مےٚ؟ جُمعہ نٮ۪مازِ پَتہٕ یۄس اَذان چھِ گژھان، یعنی جُمعہ دۄہ یۄس اَتھ اَذان چھِ گژھان اور اَمہِ اَذان پَتہٕ چھُ خۄطبہٕ گژھان شروٗع، اَذان پَتہٕ یعنی خۄطبَس دوران اگر کٲنٛسہِ بَے کٔر، تَتھ بَیُک حُکُم کیٛاہ چھُ؟ اَکھ سوال چھُ یہِ. دوٚیِم سوال چھُ، کٲنٛسہِ ہُنٛد آب یِونُن ژوٗرِ، اَمہِ آبہٕ سۭتۍ کوٚرُن وُضوٗ، کیٛاہ اَمہِ سۭتۍ پٔر اَمہِ پَتہٕ نٮ۪ماز، یہِ نٮ۪ماز آیا أمِس کِنہٕ نہ؟ دوٚیِم سوال. ترٛیِم سوال چھُ، کٲنٛسہِ نی کٲنٛسہِ زٔمیٖن، غصب کٔرنَس یہِ زٔمیٖن، ہڑپ کٔرنَس یہِ زٔمیٖن، پَتہٕ پٔرٕن أتھۍ زٔمیٖنَس پٮ۪ٹھ نٮ۪ماز، سۄ نٮ۪ماز آیا کِنہٕ نہ؟ یِمن ترٛٮ۪ن سوالن دیٖزیو تُہۍ آیندٕ جواب، بہٕ پرٛژھٕ بیٚیہِ تہِ یِم ترٛےٚ سوال پَتہٕ تَمہِ ساتہٕ. بیٚیہِ تہِ چھِ کیٚنٛہہ سوالات، جیسے جنیٖنَس اَندَر چھُ آسان یُس زَن مادہ جانوَر چھُ آسان أنٛدرٕ جنیٖن پھیوٗٹَس، کہِ تَتھ مُتعلِق بَے کَرنہٕ کِس بارَس منٛز، بَس سُہ گژھِ زیادٕ گوٚب تۄہہِ. فِلحال گٔے یِمَے ترٛےٚ سوالات، یِمن ترٛٮ۪ن سوالَن ؤنِو مےٚ تُہۍ آیندٕ جواب اِنشاء اللہ، پَتہٕ کَرو أسۍ دَرس شروٗع. أزکِس دَرسَس خٲطرٕ گوٚو یوٗتاہ کٲفی. سُبحانَکَ اللہُمَّ وَبِحَمدِک، أشہدُ اَن لا اِلہَ اِلا اَنتَ، أستَغفِرُک.